بچو، السلام علیکم۔ مضموٗن چھُ کٲشُر، جماعت چھِ ٲٹھِم، موضوع چھُ ریڈ کراس سوسایٹی۔ آز لیکھو أسۍ سوالن ہٕنٛدۍ جواب۔ سوال نمبر 1، اِٹلی تہٕ آسٹریاہَس درمیان یُس جنگ سپُد، سُہ وٕچھِتھ کیٛازِ گوٚو ہینری ڈونانٹ دۄکھٕ زد؟ جواب، ہینری ڈونانٹ گوٚو دۄکھٕ زد تِکیٛازِ اَتھ جنگس دوران گٔیہِ اَلہٕ پَلہٕ 40,000 سِپاہ چھۄکہٕ لد تہٕ مارٕ۔ لاشن ٲسۍ اَمبر گٔمٕتۍ۔ پرٛٮ۪تھ اَندٕ آسہٕ چھۄکہٕ لد اِنسانن ہٕنٛز کرٛٮ۪کہٕ تہٕ چِکہٕ کنن گژھان۔ یہِ حال وٕچھِتھ گوٚو تس زرٕ زرٕ۔ ہینری ڈونانٹن کیٛاہ اپیل کٔر پننہِ کِتابہِ منٛز لوٗکن؟ جواب، ہینری ڈونانٹن کٔر پننہِ کِتابہِ منٛز اپیل زِ جنگن دوران گژھِ چھۄکہٕ لد سِپٲہِین راحت واتناونہٕ خٲطرٕ اکھ رضاکار تنظیٖم بناونہٕ یِنۍ۔ سوال نمبر 3، ریڈ کراس سوسایٹی کر آیہِ وجوٗدس؟ جواب، عالمی ریڈ کراس سوسایٹی آیہِ 1863 عیسوی منٛز وجوٗدس۔ سوال نمبر 4، عالمی ریڈ کراس سوسایٹی ہُنٛد مولہٕ مقصد کیٛاہ اوس؟ جواب، عالمی ریڈ کراس سوسایٹی ہُنٛد مولہٕ مقصد اوس جنگن منٛز سپدان واجٮ۪ن تبٲہی ہُنٛد مُقابلہٕ کرنہٕ علاوٕ وُجارٕ گٲمتٮ۪ن لوٗکن ہٕنٛز نوِ سرٕ بحالی تہٕ بجٲیی خٲطرٕ انتظام کرُن۔ وۄنۍ کم کم کامہِ چھِ یہِ تنظیٖم کران؟ جواب، وۄنۍ چھِ عالمی ریڈ کراس سوسایٹی محتاجن، غریٖبن تہٕ جسمس منٛز کانٛہہ نۄقُص آسن والٮ۪ن لوٗکن تہِ مدد کران۔ بِنلٮ۪ن، سٔہلابن، طوٗفانن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن مدد کران۔ سوال نمبر 6، ہندوستانس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ ہندوستانس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیسوی منٛز قٲیِم کرنہٕ۔ سوال نمبر 7، سٲنِس ریاستس جموں کشمیٖرس منٛز کر آیہِ ریڈ کراس سوسایٹی وجوٗدس؟ جواب، ریاست جموں کشمیٖرس منٛز آیہِ ریڈ کراس سوسایٹی 1947 عیسوی منٛز وجوٗدس۔ سوال نمبر 8، ریڈ کراس سوسایٹی ہٕنٛدۍ بُنیٲدی اصوٗل لیکھِو۔ جواب، ریڈ کراس سوسایٹی ہٕنٛدۍ بُنیٲدی اصوٗل چھِ یِم: اِنسٲنی قدرن رٲچھ کرٕنۍ، عالمی سطرس پٮ۪ٹھ لوٗکن منٛز بٲے بنٛدُت پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتَس بچاو تہٕ عزت کرُن، مذہب، سیاست تہٕ ذٲژ ہٕنٛدِس ناوَس پٮ۪ٹھ دیُن نہٕ ورتاوُن۔